ؤنِو حظ۔ یِم پونٛسہٕ أنۍ مےٚ غریٖبَن ہٕنٛدِ خٲطرٕ۔ پیارے جنتا، السلام علیکم، ؤتھِو سا تھوٚد، یُس یُس غریٖب چھُ۔ ہے، کیٛاہ سا چھُو کران تُہۍ؟ وٕچھِو، تۄہہِ وٕچھِو، بہٕ کیٛاہ پنٛنِس گرس دِمن، ہا؟ نہ، نہ، تُہۍ ؤنِو، بہٕ کٲنٛسی نہٕ۔ کٲنٛسی نہٕ۔ کم کمٕے چھُ، مگر یہِ گژھِ سارنٕے۔ پٔکِو حظ ایم ایل اے صٲب، پٔکِو، پٔکِو۔ نہ، ٹھاکھ تھاو، مےٚ گوٚوُے کیٛاہ؟ ہے، بسا ایم ایل اے صٲب، ییٚلہِ غریٖبَے بِہِتھ بِچٲرۍ یِمَن جنتا بِہِتھ تاپَس، ییٚلہِ یِمَن تاپھ لَگہِ، ژےٚ کیٛاہ لَگہِ؟ اچھا ٹھیٖک، مایِک کَتہِ چھےٚ؟ مایِک ژاوٕے مٔشتٕے تھاوُن یِتھَے کٔنۍ۔ السلام علیکم پیارے جنتا، یِتھ کٲٹھۍ تۄہہِ پَے چھو کہِ سٲنِس گامَس منٛز آو گۄڈٕنِکہِ لَٹہِ پدور ییٚتہِ مثال کے طور پر اَمہٕ ایم ایل اے یَن، تہٕ اس لیے اَسہِ سٲنۍ ایم ایل اے یَن کوٚر گۄڈَے ییٚتہِ پَتہ واریاہ کینٛہہ حٲصِل۔ آب پرٛابلِم چھِ، پاوَر پرٛابلِم چھِ، غریٖبی چھِ، جایو بدلہٕ ٹینٹ چھِ، کمزور چھِ لُکھ، اَتھ مُتعلِق کَرِ سون ایم ایل اے کَتھ۔ تہٕ ایم ایل اے صٲب، تُہۍ ؤنِو یِمَن سۭتۍ کٔرِو کَتھ۔ تہٕ گۄڈٕنٮ۪تھ پرٛژھو أسۍ سوال ییٚمِس ایم ایل اے صٲبَس، یِم پونٛسہٕ چھِ أنۍ أمۍ سۭتۍ، یِم کَمہِ خٲطرٕ أنۍ أمۍ؟ ایم ایل اے صٲب، ؤنِو حظ۔ یِم پونٛسہٕ أنۍ مےٚ غریٖبَن ہٕنٛدِ خٲطرٕ۔ پیارے جنتا، السلام علیکم، ؤتھِو سا تھوٚد، یُس یُس غریٖب چھُ۔ ہے، کیٛاہ سا چھُو کران تُہۍ؟ وٕچھِو، تۄہہِ وٕچھِو، بہٕ کیٛاہ پنٛنِس گرس دِمن، ہا؟ نہ، نہ، تُہۍ ؤنِو، بہٕ کٲنٛسی نہٕ۔ کٲنٛسی نہٕ۔ کم کمٕے دِکھ، مگر دِکھ سارنٕے۔ کم کمٕے دِکھ۔ رَٹھ سا، شبیر احمد بٲگراوٕ۔ میرا چیلا۔ ایم ایل اے صٲب کَرِ کَتھ، بہٕ اَنہٕ توٚتام مایِک، کیٛازِ مایِک گٔے أنٛدرٕ کَنی مٔشِتھ۔ توٚتام چلاو بہٕ یہِ مایِک۔ تو گایز، مطلب، تو جنتا، تو سنو، تو یہاں پہ پاور پرابلم بہت زیادہ ہے، آب پرابلم بھی بہت ہے۔ مجھ کو پتہ آسے گا، یہاں پہ میں نے سنے گا، یہاں پہ آب پرابلم ہے، بجلی پرابلم ہے، اور کیا ہے، اور حکمت انسان ہے، غریبی ہے، تو اب کیا کہنا ہے؟ تو ژٕ چھُکھ کران نہ اردو نہ کٲشُر، مایِک چھِ یہِ کیٛاہ مایِک تھاوٕنۍ۔ پیارے جنتا، یپٲرۍ کَرِ سون ایم ایل اے صٲب واریاہ واریاہ کَتھٕ، بَجہِ بَجہِ کَتھٕ، تہٕ تُہۍ بوٗزِو، بٔرِو مُطالعہ۔ تہٕ گۄڈٕنٮ۪تھ آبَس مُتعلِق، بہٕ دِمہٕ سارنٕے آب 2000 مٔلۍ پانَس مُفتٕے، مگر مطلب سارنٕے مُفتٕے آبہٕ کوتاہ تَسلہٕ تَسلہٕ۔ ہے، تَسلہٕ نہ سا، مَسلہٕ مَسلہٕ۔ آب روٗد، آبُک مسلہٕ درٛاو، آبُک مسلہٕ۔ تُہۍ کٔرۍزیو کَتھ، بہٕ یِمہو یورٕ پھیٖرِتھ۔ ہے، مےٚ سا کیٛاہ؟ اچھا، تہٕ روٗد پاورُک مسلہٕ۔ پاورُک مسلہٕ تہِ روزِ نہٕ، وٕنکیٚن چھےٚ پاورُک تسلہٕ یپٲرۍ، یپٲرۍ ہے، ایم ایل اے صٲب، جلد جلد ؤنِو حظ، اَسہِ ہسا چھِ گرِ آب اَنان۔ ہے، ییٚتہِ تہٕ آبٕے چھُنہٕ، تۄہہِ کَتہِ أنِو آب؟ اَسہِ ہسا پٮ۪وان بیٚیہِ دۄہ تَرُن۔ اچھا ٹھیٖک، یہاں پہ آب نہیں آ، مطلب بجلی نہیں آسے گا، وہ بجلی بھی دے گا، مفتی دے گا، مفتی سارنٕے پانَس مفتی تۄہہِ 2000، کینٛہہ نہٕ پرواے۔ ایم ایل اے صٲب، یورٕ آے واریاہ ایم ایل اے ییٚمہِ برونٛٹھ، تِمو کٔر خٲلی کَتھے، ژٕ تہِ ما کَرکھ کَتھے وَن۔ ہے نسا، کیٛاہ سا چھُ کران ژےٚ؟ آز تہِ چھِ پٔتۍ وۄتھان، ژٕ ہسا پتھر بیٚہہ چاچا، بیٚہہ سا پتھر، بیٚہہ سا پتھر۔ ہے مولوی صٲب، میٲنِس مٲلِس نسا ہے، بہٕ ہسا ژھٕنے وُنہِ چپس، بہٕ ہسا کرے وُنہِ منٛگہٕ ییٚتہِ۔ ہے غلطی ہسا گٔے، ژٕ سا مَہ۔ ایم ایل اے صٲب، ایم ایل اے صٲب۔ کیٛاہ؟ ہے تُہۍ پیٛاونٲیِو ٹوپھ، کَتھ کٔرِو ڈنٛگہٕ سۭتۍ۔ اچھا تُل، روٗز غریٖبن ہٕنٛز کَتھ۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ اکھ کَتھ، ییٚتہِ چھِ غریٖبی زیادٕ، پاپولیشن تہِ چھِ زیادٕ، ٹھیٖک چھا؟ تی چھا؟ او تو شیبیر احمد چیلا۔ ییٚتہِ چھو غریٖبی زیادٕ۔ غریٖبی زیادٕ، پاپولیشن زیادٕ، آب پرابلم، پاور پرابلم، غریٖبی پرابلم۔ پاور پرابلم تہٕ آب پرابلم مۄکلے۔ آ، مۄکلے یا؟ آ، سُہ گٔے فِٹ۔ ہے، مۄکلے یا، مۄکلے یا۔ بِہِو، بِہِو، شُکُر خۄدایَس کُن، مۄکلے۔ اچھا، تہٕ بوٗزِو تُہۍ پیارے جنتا۔ تُہۍ ؤنۍ تو مےٚ گۄڈٕ اکھ کَتھ۔ اگر تُہۍ غریٖب چھِو، اگر تِلہٕ بوتل چھِو اَنان، سۄ کیٛاہ چھِو کالے مۄکلاوان؟ کیٛازِ چھِو نہٕ پوشناوان رٮ۪تَس؟ ژٕ وَن سا۔ مےٚ کھوٚر تۄہہِ جہل۔ نہ، مےٚ کھوٚر تۄہہِ جہل۔ بَلا، بَلا، کھوٚت مےٚ جہل۔ بہٕ کَڑٕ پَلو پانَس وٕنۍ نٮ۪بَر۔ مایِک، مایِک، مایِک۔ بہٕ کَڑٕ پَلو پانَس وٕنۍ نٮ۪بَر۔ تُہۍ کیٛاہ ؤنِو مےٚ؟ ؤنِو، ؤنِو، کیٛاہ چھِو وَنان؟ ایم ایل اے صٲب، ایم ایل اے صٲب، ییٚتہِ دی نہٕ ووٹ کٕہٕنۍ، مطلب ووٹ کٕہٕنۍ۔ اچھا، روٗز بیٛاکھ کَتھ۔ تُہۍ ترٛٲیِو مےٚ ووٹ، بہٕ دِمہو تۄہہِ ووٹ۔ ایم ایل اے صٲب چھُ وَنان مایِک پھٕٹۍ۔ ؤنِو حظ۔ مطلب، تُہۍ ترٛٲیِو مےٚ ووٹ، بہٕ دِمہٕ تۄہہِ 5-5 کِلوٗ اوٹ۔ آ، برونٛٹھ کُن۔ برونٛٹھ کُن چھُس بہٕ وَنان ہوٚکھمٕتٮ۪ن خٲطرٕ، یِم أڑجے یوت چھِ ییٚتہِ اِنسان۔ ؤنِو حظ، ؤنِو حظ۔ تِم یِن پَگاہ 700 رۄپیہِ ہٮ۪تھ، تہٕ تِمَن کیٛاہ سا دِمہٕ بہٕ یہِ، تِمَن جوڑٕ بہٕ بَڑٕ ماز۔ کینٛہہ نہٕ پَرواے۔ اورٕ آیہِ گنٛدٕ یار۔ اَمہِ چَمٮ۪ن وۄتھان ژَلان۔ وۄتھان کیٛاہ چھُ کَران؟ وۄتھان ژَلان، یہِ آو سَر بار، وٕنکٮ۪س پونٛسہٕ آو۔